Son kadrosu da arkasında bana bakmıyorsunuz. Son Sadece dakika. masaya yazalım. Zeytin Selamünaleyküm Elhamdülillahi nahmaduhu ve nesta'inuhu ve nestağfiruhu ve nu'minu bihi ve netevekkelu aleyh ve na'udhu billahi min şururi enfusina ve min seyyiati a'malina men yehdihillahu fela mudilla ve men yudlilhu fela hadiya la ve eşhedü en la ilahe illallah vahdehu la şerike la وأشهد أن محمدا عبده ورسوله أما بعد قال الله تعالى في القرآن أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم ما آتاكم الرسول فخذوه وما نهاكم عنه فانتهوا وعن أبي هريرة رضي الله تعالى عنه أنه قال قال رسول الله صلى الله عليه وسلم من قام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه وقال آخر بتغيير اليسير من قام في رمضان يشهد يوم القيامة مع الشهداء والصديقين أو كما قال رسول الله صلى الله عليه وسلم اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد معزز ومكرم علماء كرام یہ آخری جمعہ برونٹھ اس اکھ نمبر اس تم جمعہ کم تین سوچن یہ سوال پرسیو متعلق تم ساتھ کرے میں تو ایسی دعا دے کہ اگر اللہ تعالیٰ زندگی تھو بچ میں جمعہ اس کر بس اس وضاحت اور میں شون یہ پائے کہ تو یہ حضرات کو تو چون دیوان ذہن حتن سمجھت کہ یہ مساعد کی کام مسئلہ علمی مسئلہ برونٹھ کن آو میں کرنا ضروری تھی کوشش تک مسئلہ صرف یہ جواب دینس کی جائز کیا چھو ناجائز کیا چھو بلکہ مین کوشش روز ونکس دمس تام تھی یہ مسلس متعلق امت بڑے پریشان حضرت سمجھن چھو یہ مسئلہ بڑے علمی مسئلہ ات مسلس بیان کرن ول یم تہ علماء تہن زبان ات من تحبوب گھن کہ عوام چھ ہن سمجھ لہذا بکر کوشش کی بکر یہ مسئلہ کرن بہ یہ مسئلہ پیش دیا بلکہ بکر یہ مسئلہ عوامی لہجس اندر اور کت سمجھا وہ اللہ تعالیٰ دین سمجھا توفیق میرے عزیز دوستو گڈنچ یہ مسئلہ سمجھن کہ نماز تراوی یہ نماز تراوی امک درج اور امک مقام تو مرتب کیا ہے اور تو وہ یا باقی گنتی تو تعداد کوچا پڑھو یہ وار یا پت مسئلہ گڈنچ یہ سمجھن کہ تراوی پڑھنس پر کیا دی پروردگار یس انسان ماہ رمضان نماز تراوی بڑے اخلاص سان پڑھے اور بڑے ایمان تے اعتقاد سان پڑھے حضور علیہ الصلوۃ والسلام فرمو امس پڑھن ویل سین تمام پتم سہی لکڑ گنا چھ معاف میں نے دوستو یہ یہ عظیم بشارت چھ کہ تراوی یفس اہتمام کری یس تراوی بڑے دھیان تے سان پڑھے اللہ رب العزت ہن پاک پیغمبر چھ فرماون کہ رب چھ سہی پتم گنا معاف یہ مسئلے چھ پتہ روزن کہ اٹھ پڑھو کن وہ پڑھو یمس انسانس پزے پنن گنہان پر نظر آئسی سو تلنا ماہ رمضان اس پرن ڈیک تھوت زمین پہ بے طرف جو رسول پاک علیہ الصلوۃ والسلام فرمو صحابہ صحیح ابن خزیمہ اس اندر چھ روایت ماہ رمضان چھ سو عظیم برکت آت ریتس اندر اگر اک مسلمان اک نفل ادا کرے پروردگار چھ میں ستھن فرضن ہوں ثواب عطا کر ایک فرض ثواب عطا کر اگر اک نفل ادا کرے ایک فرض ثواب چھ ادا کر اور اگر اک فرض ادا کرے ات چھ دول کھین ستھن فرضن ہن ثواب کوتا نابکار انسان سو یمس نابکار اس نے یہ تہ سمجھ جوا
کہ مےٚ کیاہ پَزِ دُنیاہَس اَندر روٗزِتھ کَرُن. مَسلہٕ بوٗزِو، بہٕ کَرٕ مَسلَس وَضاحت. اِبنِ ماجہ اور تِرمیٖزی شریٖفَس اَندر چھُ حدیٖثِ پاک، رسول اللہ صلی اللہ علیہ وسلم فرمو قیامتُک دۄہ أکِس مُسلمانَس یَتھ چیٖزَس حِساب یی ہن، سۄ چھِ نماز. سۄ چھِ نماز. پَتہٕ یی وٕچھنہٕ أمِس اِنسانَس یۄس نماز چھِ گٔمٕژ فرض نماز، أمِس ما چھُ فرضَن اَندَر کانٛہہ کٔمی روٗزمٕژ، أمۍ آسہِ دُنیاہَس اَندَر فرض پٔرمٕژ، مُمکِن چھُ کُنہِ ساتہٕ آسٮ۪س قضا گٔمٕژ، وۄنۍ لٲج أمۍ سۄ قضا نٮ۪ماز تہِ پٔتِم پھِرٕنۍ پھِرٕنۍ پَرٕنۍ پَرٕنۍ، لیکِن مَلکُلہِ موتَن دیُت أمِس دُنیاہَس اَندَر روزنہٕ، یہِ ووت، یہِ گوٚو ییٚمہِ دُنیا اِنتِقال، لیکِن کینٛہہ قرض چھُس فرض چھُس پَتھ کُن. قیام چھُ دۄہ یُتھُے یہِ شخص یی کھڑا کَرنہٕ، اللہ تعالیٰ یُتھُے أمِس اِنسانَس بُلایہِ، یِہُنٛد نامَے اعمال یی وٕچھنہٕ، عمل پیش یی کَرنہٕ، اہن حظ پَجمَژ چھَ، تیٚلہِ وٕچھو کہِ یِہٕنٛز نفل نماز أنِو، یِم ترٲیِو یِمن تِمن فرضن بدلہٕ یِم فرض أمِس دُنیاہَس اَندَر پیٚمٕتۍ چھِ، یِم دُنیاہَس اَندَر أمِس پیٚمٕتۍ چھِ. وۄنۍ وٕچھو دۄہَس اَندَر کٔژ فرض چھُ اِنسان اَدا کَران. اگر اِنسان دھیان دِیہِ کہِ دۄہَس کٔژ فرض چھُ اَدا کَران، اگر یِم فرض اِنسانَس پیٚیہِ، یِمن فرضن بدلہٕ یِم نفل ترٛاوٕ تِم. حضرت علامہ شرمب العالی علیہ رحمہ یِمو چھِ کِتاب لیچھمٕژ اکھ نوٗر العیٖزا، اَتھ چھِ عربیَس منٛز اکھ شرح آمٕژ شرح تحتاوی، یِمو چھُ اَتھ اَندَر بَڑٕ علی یہِ ہسا علمی اکھ نۄقتہٕ لیوٚکھمُت کہِ اُمت کٔرِنۍ دھیان کہِ فرض نٮ۪ماز کٔژ چھُ دۄہَس. صُبحن چھُ فرض زٕ، پیٖشن گٔے ژور، یِم کۭژاہ بَنے؟ شےٚ، اور دِگر چھِ ژور، شےٚ ژور دہ، اور شام چھِ ترٛےٚ. میانہِ نٮ۪مازَن ہٕنٛز فِتہِ کٔرزیو اَدا، أکِس أکِس نٮ۪مازِ اکھ اکھ صدقہٕ فِطر، اور أمِس چھُ پَتہٕ زِندگی منٛز حِساب کَرُن کہِ أمِس کۭژاہ نٮ۪ماز چھِ پیمژٕ. ہر دۄہَس چھِ شےٚ نٮ۪ماز أمِس گٔنٛزراوٕنۍ، اکھ گٔے پانٛژھ فرض، بیٚیہِ گٔے وِتر، وِترَس تہِ چھُ أمِس فِتہِ دیُن. اور علامہ تحتاوی علیہ رحمہ چھُ فرماوان شےٚ نٮ۪ماز چھِ اِنسانَس دۄہَس اَندَر فرض، پانٛژھ چھِ اعتقٲدی فرض، بیاکھ چھِ عملی فرض یَتھ نٮ۪مازِ وِتر چھُ وَنان. یِم کٔژ رقص بَنے؟ یِم بَنے وُہ. اگر اِنسانَس زِندگی اَندَر فرض وُہ نٮ۪ماز پیٚیہِ، یِہُنٛد مقام مرتب چھُ فرضُک. قیامتٕکۍ دۄہ یی یِہُنٛد نامَے اعمال وٕچھنہٕ، أمِس ہسا چھُ فرض نٮ۪ماز پیمٕژ. وۄنۍ وٕچھو أمۍ ما چھِ نوٲفِل نٮ۪ماز کینٛہہ پَجمَژ، تِم نوٲفِل ترٛاوہوکھ کَمہِ بدلہٕ؟ فرضو بدلہٕ. اگر فرض وُہ چھِ پیٚمٕتۍ، نوٲفِل تہِ کۭژاہ گژھن آسٕنۍ؟ فرضن ہُنٛد مقام چھُ فرضُک. یِم نفل گژھن تَتھ مقامَس پٮ۪ٹھ آسٕنۍ، یِم نفل گژھن کٲم دِنۍ کَمِچ؟ فرضٕچ. دُہلۍ خٲیی منٛز یِم نفل أسۍ پَران چھِ، تَتھ چھُ نفلُکٕے سوال، لیکِن یۄس نماز أسۍ رمضانَس اَندَر چھِ پَران، صحیح اِبنِ خُزیمَس اَندَر چھِ رِوایت حضرت سلمان فارسی رضی اللہ تعالیٰ، اعتبار تہِ چھِ، عقل تہِ چھِ یَژھان، نمازِ تراوی گژھِ نہٕ ٲٹھ رقٕژ آسٕنۍ کینٛہہ، بٔلکہِ کٔژ گژھن آسٕنۍ؟ وُہ. فاتبیٖرو یا اُلِل ابصار، لیکِن شرط چھِ عقل گژھِ آسٕنۍ. تو میانہِ عزیٖز دوستو، ییٚلہِ أسۍ نمازِ تراوی پَرو، حضوٗرو فرمو تراوی پٔرِو، پٔتِم تمام لۄکٕٹۍ گۄناہ چھِ معاف گژھان. صحیح اِبنِ حبانَس اَندَر چھِ رِوایت، اکھ صحابی آو نبی پاک علیہ الصلوۃ والسلام نِش، عرض کوٚرُن تۄہہِ حظ چھُو پانٛژن نمازن ہُنٛد حُکُم دیُتمُت، بہٕ حظ چھُس پَران، تۄہہِ چھُو حجُک حُکُم دیُتمُت، بہٕ چھُس حج تہِ کران، تۄہہِ چھُو زکاتُک حُکُم دیُتمُت، بہٕ چھُس سُہ تہِ ادا کران، اور تۄہہِ چھُو ماہِ رمضانُک حُکُم دیُتمُت، بہٕ چھُس تِم تہِ ادا کران، بیٚیہِ حظ چھُو تۄہہِ حُکُم دیُتمُت کہِ ماہِ رمضان کٮ۪ن رٲژن اَندر ٲسِو نمازِ تراوی پَران، اے پیغمبر صٲب، بہٕ حظ چھُس نمازِ تراوی تہِ ادا کران. فمِمَن اَنا، مےٚ ؤنۍ تو بہٕ کٕمو اِنسانو منٛز چھُس؟ حضوٗرو فرمو ژٕ آسٮ۪کھ قیامتٕکۍ دۄہ ییٚمہِ ساتہٕ لُکھ وَتھن، ژٕ وَسٮ۪کھ صدیٖقیٖنن سۭتۍ تہٕ بیٚیہِ وَتھٮ۪کھ صالحن سۭتۍ. کُس اِنسان؟ نمازِ تراوی پَرن وول یُس تَتھ احتِمام کَرِ، سُہ وَتھِ قیامتٕکۍ دۄہ کٕمن سۭتۍ؟ صدیٖقیٖن تہٕ شُہدان سۭتۍ. أسۍ چھِ دۄہَس اَندَر منٛگان اِہدِنَس صِراط المُستقیٖم، اَمہِ دُہُک اَثر اور مطلب چھُ یہِ کہِ تُہۍ کٔرِو نمازِ تراوی پابنٛدی، اِنشاء اللہ تُہُنٛد دُعا گژھِ قبوٗل. لِہاذا یہِ چھِ بَڑٕ فضیٖلت واجیٚنۍ نماز. دوٚیِم کَتھ، اَمیُک درجہِ کیٛاہ چھُ؟ علماء کِرامن ہُنٛد اِتفاق چھُ سُنتی مُعقد، مردن ہٕنٛدِ خٲطرٕ تہِ اور زَنٮ۪ن ہٕنٛدِ خٲطرٕ تہِ، بالغ مرد، بالغ خواتیٖن، مرد پَرن مسجِد منٛز، خواتیٖن پَرن گرِ، مرد پَرن باجماعت مسجِد منٛز، خواتیٖن پَرن گرِ بے جماعت، الگ الگ مگر پَرٕنۍ تہِ چھُ دۄنوٕنی سُنتی مُعقد. سُنتِ مُعقدہ چھِ تَتھ نمازِ وَنان یۄس عبادت پیغمبر صٲبو بِلا وجہ یَلہٕ آسہِ نہٕ ترٛٲومٕژ.
بد نصیبو میں شمار کیا. بیاکھ مسئلہ آگے نماز تراویح پڑھی بیا گئی نماز تراویح جماعت کری نماز تراویح جماعت کرنچ سنت علل کفایہ. تی کیا مطلب گو اگر محلس اندر کیا نفر جماعت کرے باقین ہن طرف ویسے جماعت نہ کر امیک مطلب گو نا کہ تمن چھ کر تی کیا مطلب گو بستی اندر گو تیوت کا مسئلہ کھڑا باقی حضرات تم ہیک نہ جماعت میں شریک گسیت نفر پانچ دہ وے تم سے مسجد مز تم کر جماعت اسلام دپی یمن ہن جماعت کرن سی محمد مسئلہ چھ حل لہذا تمن ہیک نہ پکڑ کر لیکن پڑھن چھ تمن تہ پڑھن چھ تمن تہ اکھ چیز چھ. بیاکھ مسئلہ یہ تراویح پڑھو کت کر تراویح ہن سنت طریق چھ احاد اندر موجود شفچن کتابن اندر موجود وہ رکاز پڑھیو زز رکاز کرت یعنی کہ دہو سلام سے اور اٹھا رکاتن درمیان چھ اکھ وقف گس یت اس ونن چھ ترویحا یہ چھ احادیثن اندر موجود مسند مسند زید یہ چھ حدیث کتاب اک حضرت ابن زید علیہ رحمہ ات اندر چھ حضرت علی مرتضیٰ ہن روایت کہ صحابہ اس اٹھا رکاتن درمیان تیوت وقف دیندار کا صلاۃ والسلام پڑھ سوت چھ دیندار یس کا ذکر کر سوت چھ دیندار یس تہ کا انسان یمن وقفن اندر عمل کری تمس ہکو نس تنقید کر شریعتن چھ وقف اختیاری دتمت ات پر یم طریقہ سے عمل کرو ہم کر سکتے ہیں اکس بیس پر ہکو تنقید کر یتام تو مست سم ون چھ سوال گسن پود اگر تراویح یہ تو فضیلت چھ اس ون تو تراویح پڑھو کوچا وچ حظ میو پت پی پھر آو مے سوال اس کر تو مسلس وضاحت یل بہ مسلس وضاحت کر یہ مسئلہ گئے سے بظاہر کان سے مکتبی فکرس خلاف لیکن مے چھ مزاج بہ کر کان سے تنقید بہ کر ہر تت ذہنس تنقید یس اسلام اسی بغاوت چھ چاہے سو پنس پنس حنفی ونی سو پنس پنس کا بدل ناو دی مے چھ تس سے کہن تہ سوال ونکہ چھ امتس ناو دون ٹھو گا سہ ناو دون ٹھو غلط بہ کر ذہن سازی شریعت کے اصول اعتبار تمس انسانس اس اسلام نش ات مسلس اندر تھوڑا غلط کام چھ تراویحس مسلس اندر چھ زہ پہلو اکھ پہلو چھ اوٹھک بیاکھ پہلو چھ وہک اوٹھ وول چھ وہس سی جگڑن وہ وول چھ اوٹھس سی جگڑن اصل مسلہ چھ نی ون دپو اوٹھ کھاڑو اہل حدیث سن ذمہ مگر حنفی تہ چھ اوٹھ پٹھ ژلن ژلن چھا کہ اللہ تعالیٰ ہن بوز دلیل تہ تمہ پتہ تہ ونس چون دلیل چھ قابل قبول امیک مطلب ہر کہ انسان پنہ عمل پٹھ یس دلیل پیش کر ہر کہ دلیل چھ قابل قبول آسن یتس کالس نہ عمل اور ات دلیل درمیان پان ون قربت آس ات دم بہ مثال مسلہ چھ یم حضرات اوٹھ پڑھن تمن ونو تہ کیز اوٹھ پڑھن تمو کر حدیث پاک پیش ہے اس نہ سوچ اوٹ ہم تو منگے پڑھ چاہے یہ حنفی ہوس چاہے اہل حدیث ہوس کا حضرت تھے اس ام صاحب ون ز کے زوٹ پڑھن تو میں حدیث پاک مول کائی تے شاہد تو بخاری شریف پسند حدیث کیا ہے رسول اللہ صلی اللہ تعالی علیہ وسلم ہنس عمل صحابی آو حضرت عائشہ صدیقہ رضی اللہ تعالی عنہ سوال کر کیف کانت صلاۃ رسول اللہ صلی اللہ علیہ وسلم فی رمضان اے امی عائشہ صدیقہ اس وین تو پیغمبر صاحبن ہوس رمضانس اندر رمضان تو غیر رمضان کوتا چھ با یا وتل برابر وے لیکن مسئلہ چھ سوال کھڑا گسن کیا حضرت عائشہ رضی اللہ تعالی عنہ مگر اس نے پیغمبر صاحب بیتی کا گھرواجن کی ہیں اس نے آسے کا گھرواجی حضور اس ہوئے تھم تقسیم کے لہذا حضرت عائشہ اس نے وری کس وری پیغمبر صاحب نے حجرے پاک اس اندر راتس آرام کرا حضرت عائشہ چھ وری اس اندر شیطر روزی ون ہس کت شیطن روت یہ چھ پن شیطن روتن ہن تذکر کرن یل تہ بہ پیغمبر صاحب سش روزس مے ہسا وچھ پیغمبر صاحب کس رکعت پڑھ کہ رکعت حدیث گوڑ ات پیغمبر صاحب ژور رکعت پڑھ لا تسأل عن حسنهن و طولهن ثم پرستم کتا خوبصورت اس کتا زیچاس ثم یصلی اربع پیتاس بیت ژور پڑھن تیم تاس درات خوبصورت اس ژور ژور کس گئی ایم پت اس پیغمبر صاحب آرام تراون پت اس تھود وطن بخاری دی الفاظ حضرت عائشہ بیان کرن یتھی آرام کرو تھود وے نماز وتر پچک سما یصلی صلاس پت حضرت پچک وتر کس رکھو تری رمضان اس تو غیر رمضان اس یم چھ باہر تی ون یم کس گئی ژور ژور اٹھ تر گئی کا تو یتھی یم تر رکھو اس پڑھن
مے کور عرض پیغمبر صاحب تے آرام ترو تے کرون وضوئی حضور فرما ان عینیہ تنامان ولا ینام قلبی بوچس نبی مین اوچ شنگن میون دل چھن شنگن کہ نبی سن دل پٹ ہر وقت وہی ہن نزول آسن اگر نبی سن دل غافل گو وہی گئی زائے بہ ہن تل امت امانت ادا کرے گنڈت کس رکھ ژور پتہ ژور پتہ یوس وی دپہ ہے کہ رکھ سر پڑ اوٹ رکھ دلیل بس کرن پیش یہ حدیث یہ دلیل بنی تم سن دلیل تل گنڈت وچن دلیل تو عمل درمیان پان ون مناسبت دن اٹھ وول تہ زو پڑن پڑن وہ وول تہ زو پڑن اٹھ ولی صاحب ون ٹھیک دلیل دپن بخاری ہز یہ حدیث ات من دون ہند تذکر کن اٹھن ہند یل ات من اٹھن ہند تذکر ٹور اکہ سلام ٹور بی سلام جی کتو سلام ٹور رقص پڑا ٹور دو سلام یہ ٹور اکہ سلام اور لکھن کچھ حضرت علامہ ناصر الدین البانی علیہ الرحمہ جماعت اہل حدیث ٹاپ کلاس عالم دین یم علم حدیث اندر بڑ محنت کرم تہذ کتاب میں صلاۃ تراوی عربی اندر موجود یتن تم ات حدیث اندر پان بیان کر حضرت پیغمبر صاحب روس نماز کہ رکعت پڑھن بڑ ٹور اکہ سلام پتہ ٹور بی اکہ سلام پتہ ترے رکعت اکہ سلام یم ٹور ٹور رکعت اکہ سلام ایک دفعہ مسئلہ یہ چیز ایک سات دپان اہن حظ بخاری یس حدیث ات من ٹور ٹور ہوں تذ ات حدیث پاک اہل حدیث عالم حضرت عبدالرحمن مبارک پوری علیہ رحمہ حضرت مولانا صادق سیال کوٹی علیہ رحمۃ صلاۃ رسول اندر سلام فی سبل السلام اندر گنڈکی جلدس اندر علیہ رحمۃ تیم تت وضاحت کران اور فتوی علماء اہل حدیث اندر ات حدیث وضاحت پیغمبر صاحب روس تہجد ژور ژور رکعت اک اک سلام روس نماز ژور ژور رکعت اک اک سلام اور دلیل کر گیا حضرت عائشہ سن حدیث لہذا یہ بنی تراوی ہن حدیث کہ تراوی کس کس رکعت پڑھ اور یہ کتن ہوں تذ چلو پتہ روس نماز کہ رکعت پڑھن کت کہ رکعت گڑے ز پڑھن پتہ ز پتہ ز پتہ ز پتہ ز پتہ اخر رکعت وتر پڑھن اہل حدیث حضرات یتیم حضرات یم اوٹ پڑھن تم کس رکعت یہ سا تراوی پڑھن کس رکعت پڑھن اٹھ اور وتر ترے حدیث سہ پیش کر یت من اٹھ تذکر آس من ترے تذکر آس مگر سی آن اٹھ رکعت زز کر یہ ثابت کرن کن اور وتر ترے رکعت اس مسلم حدیث ات من صحابی بیان کر نبی پاک علیہ الصلوۃ والسلام ہر دو رکعت صبح سلام پھر اور یہ کور پیغمبر صبح دہن رکعتن تام ثابت کرنے اٹھ یہ کس گئی ثابت ثابت اس کس پڑھ اٹھ رکعت یہ بنے وی دلیل ہن دن اٹھ ثابت کرت کس ون برو ات دن برو میانے عزیز دوستو یہ گو بخاری تو مسلم یہ گو بخاری تو بہت تہ تحدی سان ون یقین سان ون اعتماد سان اصول حدیث مد نظر تھی بیا گو حدیث انو محدثین اصول کرو ایوائڈ تو نظر انداز تیل امت گمراہ کریں بالکل سہل تا سہل تا بہ دم مثال سکن ٹائٹ لاگن وول نوجوان امس کرو نصیحت تھوکت مکر پیشاب مکر تھوکت پیشاب یہ دپے مول صاحب تو کچھ مے ون وول مے بخاری شریف موبائل اندر ام سن موبائل کر تھون بخاری اندر ٹور شین حدیث پاک صحابی بیان کر ان نبی صلی اللہ علیہ وسلم اتا صبح تقوم فبال قائما و وتوزع و مس على ناسه و خفیه پیغمبر صاحب اکس قومس کن یپ مکر ثن اتھی کر پیغمبر صاحب تھوکت قزا حاج یہ نوجوان ونان یل حضور کر تھوت دت قزا حاجت یل تہذ عمل غلط بہت چھس غلط وی کو جواب دم امس دلیل دس نا کن چلو بیس ونو بیاکھ نبر کن شراب چون کیا حقوی ثے دپن بہ دم تہ بخاری سندر ثابت کر صحابہ بیان کرتے تھے ہم حضور کے زمانے میں شراب پیا کرتے تھے دی تو جواب بیاکھ شخص تلہ مسجد مان لوگ کان کابس کن قبل کر جہت بت کر بیاکھ وچ تمو کورمت حکن بت تے کیا گوئی بخاری سندر چھو حدیث پاک صحابہ چھو بیان کرن اسی بیت المقدس اس کن تی نماز پڑھ اگر صرف حدیث وچھنی بیا بسو یقینا من 99% علماء کرام علاوہ پوری امت گمراہ ہو جائے گی ایم اے چھو ایک عالم لکھمت من کرا البخاری فکن تزندق یوز انسان بخاری پڑھی وہ زندگی کو کافر بن سکتا ہے کیس یل تم بخاری حدیث پڑھ مگر اصول حدیث کری نظر انداز امس چھ پائی کہ بخاری کیا اصول
دیتا ہے کہ یہ حدیث پر کتنا حیوت ہے عمل کے، یعنی اس اصول نظر انداز کر پھر حدیث پہ عمل کیسا. چلو بخاری میں چھ روایت، حضور علیہ الصلوۃ والسلام ترمذی میں روایت ہے، پیغمبر صاحب یل تہ وضو اس کارن تیلے سم پنن گھر واجن بوس دیوان، مگر کانس عالم ونا آج تام وضو اک سنے چھ خاندانی بوس دیون تھے کانس ونا، تو حدیث تو ہے. اس ونا یہ چیز کچھ اور ہی مسئلہ ہے. سو مسئلہ کیا چھ؟ سو چھ اصول حدیث. واللہ قسم با خدا میں وچ ونگ سان کشیر اندر میں ہر میدان سے ہو کے گزرا ہوں، لیکن مسئلہ چھ یہ، یا تہ انسان نفسانیت کی نفسانیت کس بنیاد پر دین نش دور گسن، یا تو جہالت کی بنیاد پر یا ضد کی بنیاد پر. یم ترے بے مے چومت دیو پنس نفسس نظر اوٹ ووت باغنے والا تمس پرسیو تلا سے کیا کرے اپنے گئے سنیس دھر بدر تمی چھن کہیں کون تمی چھ گری غابت کرے سوچ گری تیلے وجن سو کرو مسجد ہی ماحول شیطانن محروم سونک مگرس ماحول آگو یہ گئی دین دین مزہ بیا کیا گو ہے کیا سا منچا اوٹ اوٹ ول گسی نہ جنتس امیک مطلب یہ چھ اوٹ الا پڑن والن چ ایند دل اندر مزاق جذب یہ صحیح آدمی نہیں بچھ سو یہ چیز تو وانا تاریخ گو ہے تاریخ چھ گو یم کتاب تے آج تام اوٹس تو وہس متعلق لکھ لکھنے والے تھک گئے لیکن مسئلہ چھ یہ وہن ہند صحیح آسن چھ نہ آدم کس اراد کی اہل جس علماء مادانس مز کیا تھی اچھ اور دن ثابت کر، لیکن سوچ گئی تم یہ کت ونس مجبور وہن ہون تی تز کی مگر اوٹ تی چھن یل تراونی بو کر تی عرض اوٹ بن خاطر چھن وہ عدد ضروری، لیکن وہ بن خاطر چھ اوٹ عدد ضروری اوٹ عدد چھ ضروری. اتم بو تی مثال یہ چھ روایتن اندر موجود اوٹن ہون تذکر چھ، لیکن یہ مسئلہ سمجھو اگر اوٹن ہون تذکر حالانکہ تم سند تم احادیث چھ تمام ضعیف ترین حدیث سوئی سب سے زیادہ ضعیف تر ہے، اور حافظ زبیر علی زئی علیہ رحمہ چھ فرماوان ضعیف حدیث سے کر سوئی استدلال اس پان ضعیف ہے، ضعیف حدیث ہے سوئی اس پان کیا ہے ضعیف، اگر صحیح حدیث موجود ضعیف پر کس کروا بوجھ بیا مسئلہ. اہل حدیث حضراتن ہون دعویٰ اگر موجود چھ میون گڈے دلس پر نیزن کی پسو تے مسو سمجھان بحثیتی اگر بو عمر لکڑ بوئی زانی اگر زیادہ لکڑ تے لچو زانی اگر اعتماد تھی تے عالم زانی دلس پر نیزن کی بے تی میں ہنفی حضرت ام اٹن پر کیا چھ کرن چھٹی کرن تے من تے نصیحت تے پانس تے نصیحت دعوا چھ کی صرف چھ اٹھ رکو سن اگر حضور علیہ الصلوۃ والسلام نش اٹھ علاوہ پڑھن ثابت گو پتہ یوانن کی صرف چھ اٹھ دعوا چھ ٹھیک کن گل اگر دعویٰ چھو یہ کہ صرف آٹھ ہی رکعت پڑھنا سنت ہے کچھ اگر کہاں دعویٰ کرے صرف اوٹ رکعت پڑھنی چھو سنت بے صرف ترے رکعت پڑھنی چھو سنت اگر تریو علاوہ وتر پڑھن ثابت گو ترے ہک دعویٰ پھٹا یہ مرو ٹھیک پڑھنا اگر اوٹ علاوہ پڑھن ثابت گو آٹھ کا دعویٰ ٹھیک ہے غلط اگر اوٹ کم پڑھن گو ثابت اوٹ دعویٰ چھا ٹھیک ہے غلط تو چھو مسئلہ سمجھ ہوئی اگر دعویٰ چھو مے صرف چھو اوٹ رکھو سن صرف آگو اوٹ تہ حظ چھ یہ گو الگ بیا گو صرف چھو اوٹ وین اگر اوٹو کام گو ثابت اوٹ رودا اگر اوٹو علاوہ تہ گو ثابت اوٹ رودا دعویٰ چھ صرف چھ ترے رکھو سویت اگر ترے ہو کام یا سا ترے رکھو چھ صرف یت اگر ترے ہو کام تہ گو ثابت ترے رودا اگر ترے ہو علاوہ گو ثابت ترے رودا مسئلہ چھ یہ اصل مسئلہ چھ یہ حل بخاری شریف اس اندر چھو حضرت عائشہ صدیقہ رضی اللہ تعالی عنہا یہ پان بیان کرن حضور پر رمضان است غیر رمضان است یہ چھ پن نروت بیان کرن تم چھ شیطان روت یو قہر کلس تاس ما چور وڑ پت چور پت تے یہ گو کس آئی کا حضرت عائشہ چھ پان بیان کرن نبی پاک علیہ الصلوۃ والسلام پاج روت س نماز تروہ رکلس تے کت کا ہست تروہ شا فرق اگر اس دعوی کرو صرف آ صرف آ پتما حضرت عائشہ سن حدیث سے پا حضرت عائشہ ہی بیان کرن کہ تروہ کی اس پڑھ من رودا اوٹھ دعو رودا سیو تیل دی تن امت اس دیو اجازت آٹھ پہ لڑنا چھوڑ دو اوٹھ تی چھ اگر حدیث اصول کرو پیش تروہ تی چھ کا تی چھ اور حضرت علامہ ناصر الدین البانی علیہ الرحمہ اہل حدیث علماء بچھوس یہ دی علم کو یہ میں اعتبار قائل انہوں نے علم حدیث کے بارے میں قلم اٹھایا پتہ کتیا گئی کامیاب اور کتیا گئی نہ کامیاب
وہ الگ مسئلہ ہے. ناصر الدین البانی علیہ رحمہ یمو تقریباً وہ پنژہ احادیث بیان کر اور پان بیان کرن حضورن روح سن نماز رقص تحجد تر رقص فطر شرکز تحجد تر رقص فطر اٹھ رقص تحجد تر رقص فطر دہ رقص تحجد تر رقص فطر بہ رقص تحجد تر رقص فطر بلکہ مسند احمد اندر شُرہ رقصن ہند تذکرہ آمت اور یہ احادیث سب صحیح ہے. یمن احادیثن ہند سمجھ اور متنس پہ کس محدثن کلام کورمت کی جب چار بھی ثابت پھر آٹھ کا دعویٰ کیوں, جب دو بھی ثابت پھر آٹھ کا دعویٰ کیوں, جب چھ بھی ثابت پھر آٹھ کا دعویٰ کیوں, جب دس بھی ثابت آٹھ کا دعویٰ کیوں, جب بارہ بھی ثابت آٹھ کا دعویٰ کیوں, جب چودہ بھی ثابت آٹھ کا دعویٰ کیوں, جب سولہ بھی ثابت آٹھ کا دعویٰ کیوں. تو آو مسئلہ سمجھ وین ما کر میں کانسی تنقید بچو سمجھا اگر اس دعویٰ کرو صرف آٹھ ہے تیل چانے دعویٰ سے ہزاروں احادیث جن کا انکار لازم آتا ہے اور حضور نے فرمایا جو میری سنت کا منکر ہے وہی بغاوت کرنے والا وہی میرا دشمن ہے. وہیں کیا کرو پھنسے نا وہیں کیا کرو نیرو کت کٹ بس دپان کن مادان مز کھور ترا برٹھ سوچان اس ہیکو ات مادان مز اترت کن مچھن مزاج کہ بہ کر کانسی چیلنج ہاں بہ کر کفرس کر بہ چیلنج یت سٹیجس پہ میں ہر وقت کفرس خلاف ونمت میری زبان ان کے بارے میں سخت ہے میون مستقبل کیا ہے میں کچھ نہیں کہہ سکتا ہوں لیکن مسلمان جماعت کرنے پر زہی تھی چیلنج البتہ یہ کہنے میں حق بجانب ہو تو پڑھو دین مگر مکمل کر امت مت رہی ہوں گمراہی اندر کی چلو بات چلے بخاری اندر چو حدیث پاک مسلم اندر چو حدیث پاک تقریباً سیاہی ستس تمام اندر حدیث پاک صحابہ چو بیان کرن رمضان گزرو آخری دہ دہ روز موجود ترو شعبہ حضور پڑھنو نماز تراوی کیا پڑھنو نماز تراوی پڑھنو یہاں تک نصف رات گئی کوت وقت بس اتنا تذکرہ ہے. دویم رات آئی صحابہ انتظار کرن حضور نیرن مگر پیغمبر صاحب درائی نا یتھے وی پنچم شعبہ حضور علیہ الصلوۃ والسلام درائی یمو پڑھنو نماز مگر اکھ بٹہ ترے روز سندس تریمس حصہ تام پڑھنوک نماز گوڈنیک نصف رات یا تریم حصہ یتھے وی شتوہم شعبہ پیغمبر صاحب درائی نہیں کیا ستوہم شب آو نبی پاک علیہ الصلوۃ والسلام درائی نماز پڑھنو صحابہ بیان کرن حتی خشینا ان یفوتن الفلا ای سہور نبی پاک زیٹھو یہ تو نماز اس گو کھوف تو سہر تہ ہن وی کھیت یہ کوتا مت زیٹھ گمت بوجھو مسئلہ. امام بخاری علیہ رحمہ بخاری سند اصول پیش کر بوجھو مسئلہ کیا امام بخاری سن اصول حضورن ہن سو حدیث رٹزیو یت حدیثس پہ حضور آخری دمس تم عمل کس عمل حضورن ہن آخری عمل تھی پہ کرزیو عمل اگر پیغمبر صاحب تراوی کچن راتن پڑھنا گڈنچ راس نصب رات دم تریم ہز ثورم برابر صبح تام یہ مز آخری عمل صبح تام مے ون امتس مز کس ات پہ عمل کر ہاں اگر امام بخاری حدیث پیش کر رہا ہے امام بخاری سن حدیث سے رٹ اصول کیوں نہیں اپنا رہا ہے یہ کیا ظلم ہے. اگر تو یہ کرن سے یہ پونس استعمال کرن جو اس کو جالی اور کھورا اور کھٹا امتیاز کرنے میں جو اصول حکومت دے رہا ہے سو اصول کے شکر صاحب نام ہاں پھر تو پیسے کا مسئلہ ہی چوپٹ ہو جائے گا اسے صحیح کا پھر غلط. تو امام بخاری علیہ رحمہ جو فرمان اگر تراوی پڑھنی ہے میون اصول یہ حضور کی سنت یہ ہے حضور نے تراوی آخری رات آخر دم تک پڑھائی ہے پوچھتا یا ہاں وہ نہ مسئلہ کھڑا. چلو دوسری روایت مسلم ترمذی بخاری سب حدیث گواہ نبی پاک علیہ الصلوۃ والسلام اس تہجد آخری وقتس پڑھ آخری بوجھ باق مسئلہ کر بہ عرض وچھو مسئلہ مے کور قسم بہ خدا اللہ چھ میانس ات قسمس گواہ اگر میں اس مسئلے میں جھوٹا نہ میرا ارادہ ہے کہ اس جماعت کی تنقید کرنا بس اس تو ہچ میں غرض باقی اگر میں کہ عالم میں بنے مجھے سمجھائے پھر میں غلط ثابت ہو جاؤ اللہ گواہ آپ کے سامنے میں رجوع کرنے کے لیے تیار ام خود کیا ہے یہ مجھے تو ہی کہتی ہوں کہ ریکارڈ دی گسن یہ بوزو تو ہی ہاتھو نہ پر یہ بوزن پتہ دو ساس نہ پر ام ایک مطلب اس پر عزت لگن برہ کے تاور اگر میری بات غلط ہے میں اپنی عزت کو پیش کرنا ہوں یہ چاہ کہا صحیح کن غلط ہاں مسئلہ ہے نا بوزو مسئلہ حضرت یم سات اس آٹھن ہن مسئلہ پیش کر یہ کرب اہل جس علمان ہز کات پیش تاکہ تاکہ اس مسئلہ اہل جس علمان چھوان ون تہ کت چھو بخاری ہز یہ حدیث پیش کری تہ کریو سو حدیث پیش یس مز تراوی ہن لفظ یس مز آٹھن ہن تذکر چھو اوٹ اوٹ رقص دو دو سات اکہ سام
یم ژور ژور نہ کی بلکہ زز کر تین چلے کن بدل کی بڑھن کھپتن ژور رکعت دلیل دلیل نماز مغرب یہ چلے مغرب نماز پڑھن دلیل دن نماز کھپتن یہ چلے یہ عمل کران دلیل دیو تھی اور اصول تہ حافظ زبیر علی زید صاحبن کور مسلہ پیش امس آئی دہ پرسن اس ہسا یہ حدیث عائشہ یت مزہ کہاں رکعتن ہند تذکر امیک تعلق تحجد سی اگر وطر تہ گئی تحجد تحجد تراوی وطر اکی نماز یہ اکسی نماز کت نا مثال یتن تلان ماشٹر جی کا ماشٹر جی گرے ون عبدالرشید سکول آ امس ون ماشٹر جی چھا کن ہپ کن ٹرسٹ ذمہ دار امس ون صدر صاحب ناو کس امس مگر کس نفر زبیر علی زید صاحب فرماوان نماز اکی مگر ناو کس نماز اکی تراوی وطر تو تحجد لہٰذا یہ ترے اکسی نماز کت نا عقلی کی ہوں بی کور میں یہ چیز عرض عقل کے اعتبار سے اگر عقلی تہ پرسو حضور علیہ الصلوۃ والسلام فرمو یہ کر انسان مائے قیام تک دہ گیس کھڑا امس یہ گوڈ حساب کتن نماز ترمیزی ہز روایت ابن ماجہ ہز روایت یل امس نمازی حساب ہین امس یان وچن امس ما فرائض پیمت مس تھز یاد ات لاجک تہ پنشے موجود کہ کیا گیس آس باقی گئی گئی دلائل پنی جائے انسان دہس وہ رقص فرض پڑا صبح زیشن ٹور شی دیگر ٹور دہ اور مغرب ترے تروا یہ سا کھپتن ٹور کس گئی سدہ بی گئی وطر ترے یم واجب عمل یہ بنان وہ رقص اگر انسانس دہچ وہ رقص پی یہ مول امس پی یا زندگی امس کتن قزا کریں علما اتفاق کران وہ منشس قزا تمام علما اتفاق کران اگر یہ بروٹ امس روز قزا کر امس فیتی دن امس کتن نماز دن شین نماز وہ رقص حضور فرمو قیام تک دہی گوڈنک حساب امس نماز متعلق حضور فرمو بیس روایت اندر ون سڑو یہ نفلو مز یم نفل امس کت کر ادائیگی پور فرض فرض کس وہ نفل تہ کس گھن آس وہ ون فرضس پن مقام دہل خی من نفل دار تک اکی نفل سوال اس رمضانس اندر اخ نفل دے حضور فرما اٹھ تہ پڑھو تو وہ تہ پڑھو اگر ات پہ عمل کرو اٹھ وول اختلاف گھس نا کہین اختلاف گھس آگے بیاکھ دور ون اٹھے سنت وہ پڑھن وول بت لہٰذا یہ وہ پڑھے تم ساری حرم پہ یوتام ساری بت نار جہنمس مکلو کار ہاں کس تام نفر وزن جنتس اخ جماعت بیاکھ جماعت علماء اہل سمس بہت ون دعوا سر اگر تھی حضرات میں پریسو کتاب میں کتاب پیش کروں مگر فی الحال زبانی کس وقت کم بیاکھ جماعت دپان نماز تراوی سنت مگر ات جماعت سان پڑھن لازم تو ضروری امیک مطلب اس تراوی گھر پڑھی تہذ تراوی اس نا بیاکھ جماعت تراوی پڑھن سنت مگر جماعت سان پڑھن بدعت مکلو کار یہ تراوی پڑھن اٹھ پہ وہ جماعت سان تہذ تراوی گئی ختم اور دوستو آپ کو نہیں پتا ہے کہ آپ کس دنیا میں گھوم رہے بہسو اہل حضرات والا نصیحت کران تھی پڑھو قسم بخدا بڑا ظلم ہو رہا ہے بڑ ظلم گھس نکثر علماء اہل حدیث متفق متفق اکثر علماء اہل حدیث بچم علماء اہل حدیث یہ متفق اخ گڈنک اہل حدیث عالم نذیر حسین بٹالوی یم اٹھن متعلق فتوا دیتمت مگر امس دن عالم پنہ شاعر حضرت مولانا غلام رسول گجراولا پاکستان تم لوگ رسالک رسالے تراوی فرض ات من دن تم دلائل تمہ دس آپ کا دعوی غلط ہے ثابت بیس فی پن بچن دس پن اہل عالم نواب حسن خان بھوپالی کنوجی بخاری اہل دس وہن ہن قید ہاں قاضی شوقانی اہل دس عالم وہن ہن قید ہاں اسی لیے مولانا نذیر رحمانی انوار المصابیہ اندر وہ بیس کا قائل کہ وہن تہ گنجائش دوستو یل علماء اہل دس تہ اٹھ پہ وہن گنجائش اس کا سند بالکل ضعیف ترین تک عیسیٰ بن جاریہ یعقوب بن عبداللہ کمی محمد بن حمید راضی یم تراوی تم پہ تمام محدثینوں جرح کرم ہسا قذاب تو اپزیر یعنی حدیث اپوز اس ام سی استعلام کر اس انو سہ حدیث سمجھے اتبار بہ رکاؤ یہ مسئلہ یتن کہ البتہ کر تو اخت عرض رمضان چلان امس رمضانس متعلق مسائل آن سہ ہیکہ پریچت لیکن یہ مسئلہ تراؤ نو بہ یتھی یہ مسئلہ کل بہ حل یم حضرات یتن بوزن کم از کم اطمینان سان نیرن نیبر نہ حظ مسئلہ کیا تھامت اٹھ وول تہ پڑھی کیا تھامت
وہ ول تہ پڑھ نہ مسل بدل مسل اٹھ تو وہ مسل بدل کی تھامت یم نش ات اندر آس حضرو اٹھے پڑھ تیل لوگ یوت ٹائم موتا مالک میں برانٹ حدیث کتاب یت اندر صحابی بیان کران موتا مالک یہ سو حدیث کتاب امتس من مشہور کہ ساروی کھت حدیث کتاب صحیح بخاری یہ صحیح کر مگر یہ کت آمت ون شیمہ صدی اندر کسمہ صدی من اور ساروی کھت قرآن پتہ صحیح ترین حدیث کتاب موتا مالک یہ کت آمت ون گی صدی من اور شیم صدی سے یاد روزان مگر گی صدی سے یاد روزان اور حضرت شاہ اللہ محدث دہلی علیہ رحمہ بیان کران حجت اللہ الوالدس مز یت من کہین حدیث ضعیف یت من کہین ضعیف صحابی بیان کران رمضان مز یس نماز تراویح پڑ امام صاحبن یتھ اٹھ مکلائے پڑھ اٹھ مکلائے سو تیس کال زہت آیت پڑھن یم سات وی نہ بہ مکلائے پڑھ کت بہ صحیح حدیث یت من بہ مکلائے پڑھ تیس کال زہت آیت پڑھن بیت کم زیادہ یل پہ تم علاوہ ان سہ کھڑا گو باقی پڑھ تم کر پہ آئے یہ سا پڑھنس تھوڑا کمی کچو رکزو پہ بہ امی مطلب اٹھن پہ رکاوٹ ون سوال گھن نہ اٹھن ہند تذکرہ تیل بوزو تیل کرو مسلہ حل یل حضور گڈنچ روز نماز پڑھ اس دپو یل ات مز تذکرہ چی کس پچ ہپر حدیث چاہے صحیح یا ضعیف اس دپو گڈنچ روز پچک اٹھے تیل لوگ یوت ٹائم گیا اٹھن پہ عمل یوتامت پکہ برو یس وی منزم رات یہ سا پنچم ممکن ات مز مہ پٹمس بہ رقز کیت مز قسم ہند تذکر بہن ہند تذکر تیل لوگ زیادہ ٹائم اس وی آخری رات تس مز لوگ زیادہ ٹائم سہ کی لوگ تس مز پچک وہ رقز یہ کت لکھ مصنف ابن ابی شیبہ موجم القبیر للصغیر اور واریہ حدیث کتاب حضرت ابن عباس رضی اللہ تعالیٰ عنہ فرمان ان النبی صلی اللہ علیہ وسلم کان یصلی 20 رکعت والوتر حضور علیہ الصلوۃ والسلام پچ وہ رکعت کت سند پنی شاہ سندی پہ کیا کلام لیکن اصول اعتبار اصول حدیث اعتبار ات حدیث پہ جرح کریں بالکل ناقابل یہ حدیث سن متن اعتبار مضمون اعتبار عمل اعتبار ات پہ مسلسل عمل روز مے ونو علماء عربو اندر عالم آمت اخ مکہ شریف بیاکھ مدینہ پاک مکہ شریف عالمن تہ لیچھ اخ عربیس مز کتاب کہ حضورن ہند دور پہ آز تام حرم پاکس اندر کچھ تراوی چھ گژھان مدینہ پاک عالمن تہ لیچھ دپن حضورن ہند دور پہ ازکس حکومت کس دورس تام کچھ رقص اس تراوی گژھان دونوے عالم چھ تمام صدین مز نماز تراوی کم از کم وہ رقص بیان سوال گو پڑ نہ حرم پاکس اندر کی چھ وہ گژھان اس میں جواب سنت لیکن تھی ہوں ورنہ نہ تیت حکومت سیاست ول ہن کی تک سیاست ول ہن ہوت اس میں اک ستی ون دپن نہ سیاسی لک تم یہ سیاست کریں تمو سیاست موجود تیت وہ رقص تم تو باقی دین زانت نا دین زانت نا دلیل کیا دلیل نہیں البتہ مے دپ تمس مے دس بوزنس اگر چون کت صحیح آس اور یہ سیاست کریں غلط اگر غلط تمو کور حضورن ہندس مسلح نبوتس پہ غلط چیز شروع کورک نا قرآن پاک کیا فرمان ول سوف یؤتیک ربک فترضی پیغمبر صاحب ٹھے دمے بہ سہ چیز تم سر روز گی اگر حضورن ہندس مسلح نبوتس پہ غلط کام گھن تیل اللہ تعالیٰ سن وعدہ پورا گھن یہ تو اللہ اپنے وعدے میں علیہ اللہ جھوٹے ثابت ہو رہے ہیں اللہ اپنے وعدے میں سچے ہیں اس بات کی واضح دلیل ہے وہاں جو کچھ ہو رہا ہے وہ سیاست نہیں وہ شریعت ہے وہ سیاست نہیں ہے شریعت بیم ترین رات یہ اس مہینہ دوست یاد کت تھوئی بہ کرو ات کت اکی کت تیز منٹ اخ زہ اجماع امت مسلہ کیا اجماع امت مسلہ یہ چیز آسان یت پہ علماء اتفاق اک زمانک علماء اتفاق کر یہ مسلہ ہسا تمہ پہ اگر پہ بی زمانس اندر بی صدی اندر کھان اختلاف کر تہند اختلاف ست پھٹ اجماع بوزو آخری نبی کس محمد رسول اللہ صلی اللہ علیہ وسلم ات پہ اجماع امت مرزا قادین آو تم سو نبوت دعوی کر تم دپ ہے نہ بس اجماع مان تہ نکار کرنے سی پھٹے اجماع ہاں یا آز گھر مسلمان دپہ ہے نہ حض بس اجماع مان کن بہ دم دلائل تھی مان تھی دپا پہ حضور چھ آخری نبی کی بی زمانس اندر کھان انسان کیا رائے دی کیا رائے دی الگ مسئلہ ہے لیکن اجماع امت اک زمانس اندر گئی کن مسئلہ پہ اتفاق رائے گو اجماع امت صحابی کرام اندر اس خبر کی تم اسی بہ کر دم تت اکی مثال دم تو یہ عام مثال تو یہ مسئلہ سمجھ قران پاک اس کو ذکر اچ تو یہ چھ سات مشہور لیکن قران پاک چن
سَتَے کِرات قُرآنِ پاکَس چھُ 21 کِرات تَتھ منٛز چھِ کینٛہہ شاذ کینٛہہ چھُ مُتَوَاتِر لیکِن زیادٕ چھُ مشہوٗر 7 تَمہِ علاوٕ تھوڑا کَم مشہوٗر چھُ 10 کِرات چھُ اُمَتَس منٛز چَلان مگر أسۍ کٔژ پَران أسۍ چھِ اَکٕے پَران 7 کٔرِو چھِ اَکٕے پَران أسۍ چھِ اَکٕے کِرات پَران بہٕ زَن کَرہو تۄہہِ حضراتَن عرض اگر 7 کِراتَن ہُنٛد تذکر حدیٖثَس منٛز چھُ اُمَتَن کٔر آز تام أکسٕے کِراتَس پٮ۪ٹھ عمل گوٚو قۄرانہِ پاکُک شیٚیِم حِصہٕ چھُ اَسہِ ادا کوٚرمُت شےٚ حِصہٕ کوٚت گٔے تیٚلہِ چھُنہ شےٚ حِصہٕ ترٲمٕتۍ مگر بہٕ ہٮ۪کہٕ نہٕ یہِ چیٖز ؤنِتھ یُس اِنسان أزیُک قۄرانہِ پاک تہِ پَرِ یہِ چھُ سَتوٕنی کِراتَن ہُنٛد حق ادا کَران کیازِ اِسلیے کہِ اُمَتَس اَندَر چھے نہٕ تِژھ صلٲحیت یِم ہیٚکن سَتوٲنی شکلَن اَندَر قۄران پٔرِتھ ییٚتہِ چھِ اَنپٔڑی غٲلِب ییٚتہِ چھُنہٕ علما ہیٚکان 7 کِراتَن منٛز پٔرِتھ تہٕ باقٕے کَتہِ ہیٚکن پٔرِتھ لِہٰذا علما اُمَتَن کوٚر اِجما حضرت عثمان غنی رضی اللہ تِہنٛدِس دورَس منٛز گوٚو اِجما وۄنۍ اگر اُمَت پَرِ کَتھ کِراتَس منٛز پَرِ أکسٕے کِراتَس وۄنۍ اگر یُس ییٚژھِ یہِ پھٕٹراوُن ہیٚکیٛاہ کانٛہہ پھٕٹرٲیِتھ ہاں تیٚلہِ دَپہِ نہ حظ میرے پاس دٔلیٖل ہے بُخاری کی رِوایت تَتہِ چھِ 7 کِرات